اوہو وڑے پے ہیما مالین واتت کیا گوس مے نا چھ یوان سمجھی چھ کس ٹینگ ژ یاسی نہ پتہ یمو گنینو مکلا یم رکھل ژونٹ ز والت مے نا چھ یوان سمجھی چاہے چھ سانہ برونٹھے آسن خبر وازمت تمو چھم کرمت حکام تہ تمو چھ مکلامت حکام مے نا چھ یوان سمجھی چھ کس چھ انفارمیشن یہ ژ دیوان ژمن مے سیوت چھ چھ کیا دلیل چھ مے باسن روک باہے ترائے گوڑ اپور باہے انائی چھ گوڑ مال ساس مال انائی چھ بہ چاہے ترائے بہ سوئی نہ تہ ترائے پانچ ہٹن مال اگر میون چلہ ہا نہ میٲنس حقس مز چاہے تراو ہا بہ بوٹ مال تہ چپنہ مال مگر چلان نہ چھم امس جمشیدس نش نہ چھم چلان کہین راتے کریم تمس ست کت مہ دپیاوس یہ آوریر ژونٹن ست امس زنائن دپ جلدی تہ کیاہ گوس دون دون پھلین وت دون دون پھلین وت چاہے چھ تمس تایس کرمی تہ پھتلہ ہا زلتھس پھتلہ تہ ممی جی ونے چھ مے یتھ گرس مز قدم تھاونے مے آیہ ووتھت کلس کل دودے ووتھم کل دود بہ چھس دپان بہ کیازِ ٲسٕس یتھ گرس منٛز تمہِ دۄہن لٔجمٕژ تہٕ ممی جی وٕچھ تہٕ وۄنۍ کیاہ گٔیو اہنہِ ژےٚ پیی ٲسٕے بہٕ چھس بٮ۪مار اتے اگرے مےٚ دۄد زٕ ژور دِتۍ ییٚتہِ علاوٕے پہم تتھٕے گٔیم معٲفی ممی جی مگر مےٚ نایہِ اوسُے اِرادٕ کوٚرمُت تُہۍ مۄکلٲیِو تہٕ بہٕ یِمہٕ یور مےٚ نایہِ چھِ پیی تۄہہِ کیاہ چھُو کوٚرمُت تۄہہِ کر وٲلوٕ یِم رٕکھل ژوٗنٛٹھ تہٕ تۄہہِ کر سوٗزوٕ تِم اہنہِ اگرے مےٚ پتہ آسہِ ہا تیٚلہِ کَتہِ یِمہٕ ہا بہٕ یور تَلَے وَنہٕ بہٕ یِمہٕ ہا تیٚلہِ یور مےٚ ٲس نہٕ تیٚلہِ پَتہ تۄہہِ باسوٕ اَسہِ مۄکلٲے رٕکھل ژوٗنٛٹھ وٲلِتھ تہٕ اَہنہِ وۄنۍ چھِنَے پٕلین والٕنۍ وٕچھ بہٕ گٔیَس ٹھیٖک وۄنۍ چھِ پٕلین والٕنۍ ژےٚ دَپَے بہٕ پانَے بہٕ دَپَے ژےٚ بیٚہہ ژٕ گَرے بہٕ کھَسہٕ پانَے باغَس پٮ۪ٹھ ژےٚ آسی نہٕ کٕہٕنۍ تہِ تور گژھُن بیٚیہِ کَتہِ کٔر مےٚ أمِس جَمجہِ صٲبَس تٲیِز اَنہِ تُہۍ چھُو مےٚ یِہوٚے ہاس تھاوان لٲگِتھ یَنہٕ ژےٚ یہِ ممی جی لوگُتھ نہ وَنُن تَنہ آسہِ مےٚ کھُنہٕ پویِنٛٹ گوٚمُت کَم تٔے بہٕ کَتہِ ہے چھے ژےٚ ممی جی سۄ ہَے گٔے ژےٚ پنٛنی موج ژےٚ شِکَس لَد موج تہِ ٲسٕے پانہٕ تہِ چھَکھ شِکَس لَد اَہنہِ گَرَس منٛز چھِ اَنان نوش اَمہِ خٲطرٕ یہِ کَرِ کٲم ہَش واتہِ آرام اَہن ژٕ چھِ ہَن ہَشی کَرناوان کٲم تہٕ پانہٕ چھَکھ آسان مالنہِ زنٛگہِ پٮ۪ٹھ زنٛگ تھٲیِتھ اَہن چلیا یوٗت چلہِ لوٗٹھَے تہِ پَتہٕ تہِ کوٗتاہ چھَکھ تٔمِس ٹینٛکہٕ ہِنٛدۍ پَتہٕ آسان وٕڑان تۄہہِ وَنَے مانَے بہٕ ٹیٖرو پیٖرو کِہیٖنۍ یا کَتھَے گوٚو وۄنۍ اَٹَل فٲصلہٕ کَرُن ٹوٹَلَے گوٚو اَتھ اَکوے فٲصلہٕ کَرُن یا تُہۍ تہِ بیٚہون تہٕ أسۍ تہِ بیٚہون مۄکلیو ٹٮ۪نشَنٕے اَمہِ ہَپور نَے ہٮ۪کَے بہٕ کِہیٖنۍ کٔرِتھ تہٕ ژےٚ مےٚ نٮ۪صٕب وٲنٛس کٔرٕتھ کَم نٮ۪صٕبَے ہے پوٗرٕ ہاے پوٗرٕ نٮ۪صٕب وٲنٛس کٔرٕتھ ژےٚ مےٚ کَم بہٕ حظ چھَس دَپان أنٛدٕر ژےٚ دِمہٕ ہا بہٕ ہِڈ وٲلِس تھپھ أتی شیلاوہا مۄکلاوہا ٹٮ۪نشَنٕے یِژھ کَرٕہا بہٕ جَمشِدہ زَنانَے ہوٗر کَرٕہَس ہوٗر ہیما مالِنۍ آسہِ ہا پوشنی پٮ۪ٹھ ووت آسہِ ہا سا تٔمِس پَکناوان اَہنہِ آیَکھ تَمہِ دۄہ شِکَس لَدَن ہِنٛز پھۄکہٕ لَد نوش تُہۍ واے بہٕ کَتھ تاونَس لٔجِس مےٚ کیبِن ژھُن پنٛنے ہَشہِ ژھُنُم مےٚ پَش پٮ۪ٹھ بہٕ کیبِن لٔجِس تاونَس تَمہِ دۄہ یَتھ گَرَس منٛز اَتے وٕچھ ممی جی بٔے بیوٚن درٛایایَس پانَے ییٚمہِ گَرٕ منٛز ژیٚے رُکٲیِتھ تَمہِ دۄہ دوٚپُتھ نہ وۄنۍ گٔے غلطی لاسٹٕچ غلطی ژٕ چھَکھ ہٮ۪وان مُجرٲیی پانَس غلطی تہِ مگر پَتہٕ چھےٚ کھالان بیٚیہِ سٕے اِنسانَس بارِ مےٚ چھُنہٕ یِوان سَمجھی چون دٮ۪ماغ کیٛاہ چھُ وٮ۪ژھان کیٛاہ چھُ چون دٮ۪ماغ مےٚ چھُنہٕ یِوان سَمجھی وٕچھ تَمہِ دۄہ دوٚپُتھ تَتھ مَرژٕوانٛگَن ییٚلہِ تہِ ژوٗر تٔتھۍ اَکھ کَش تُلنایہِ تھوٚمَس تَتہِ بیٚیہِ چھَکھ دَپان ژٕ چھَکھ نہٕ کَرنٕے کیٚنٛہہ تَلَے وۄنۍ کۄس کٲم کٔر اَمہِ کھۄتَن اَمہِ بہٕ ٲسٕس بٮ۪مار یَو پٮ۪ٹھ وۄنۍ گٔیَس بہٕ مالیُن ژورَن دۄہَن أتھۍ پٮ۪ٹھ لٲجِتھ ژےٚ لَڑٲے تُلٕنۍ بیٚیہِ أکیٛاہ جَمشِد صٲب یی اورٕ سُہ دَپہِ ییٚتہِ چھِ آسان دۄہَے لَڑٲے دَپہِ نوش چھِ آمٕژ ییٚتہِ چھِ آسان دۄہَے لَڑٲے تٔمِس تہِ باسہِ وۄنۍ ظٲہرَن یہِ چھِ میٛانے سۭتۍ گژھان یَتھ گَرَس منٛز لَڑٲے مےٚ باسان بہٕ نیرٕ واپسٕے بہٕ گژھٕ واپسٕے مالیُن بِہِو تُہۍ یی یَتھ گَرَس منٛز مےٚ چھُنہٕ ہَش تہِ یہِ گَرَے تۄہہِ تِتھ پٲٹھۍ چھا کَتھ کَران رۄپیہِ زَن زانتھٕے نہٕ بہٕ اگر بیٚیِس نِش کَرٮ۪کھ دَپن ژٕ ہَن تۄہہِ ژےٚ پٮ۪ٹھ چھُ تیوٗت ظُلم یِوان کَرنہٕ ہَے سٲری رَٹن مے قصوٗر نَے مےٚ چھَنہ پَتہ ژٕ چھَکھ تِتھ پٲٹھۍ لاگان مٔدٕر مَس تٔے ژھٕنۍ ژٕ مہ سٲرسٕے بَلاے ژٕ وٕچھ آگے کیٛاہ گژھِ تھایہِ ژٕ وۄنۍ نظر اچھا تُلۍ ممی یہِ ژےٚ ٹھیٖک باسی تی کٔرۍزِ یہِ ژےٚ پَنُن دِل وَنی تی کٔرۍزِ وَلَے مےٚ آسہِ یَپارِ چھَلنٲے یِم پَلو زَہے بہٕ چھَلکھے یِم پَلو زٕ یوٗت کالَتھ اَنۍ ژےٚ چھِ تِم تھٔمٕتۍ آز وٲتۍ یِمَن رٮ۪تھ کھٔنٛڈ یِتھٕے کٲٹھۍ وَلَے بہٕ چھَلَکھ مہ پانَے یِمَے دۄدٮ۪ن مہ أتۍنٕے یَتھ آبَس منٛز پَلو تُلی یہِ ژےٚ ٹھیٖک باسی تی کٔرۍزِ تَو گَنہِ یاو گَنہِ یاو بَتَکھ پٲنۍ ژَلہِ یاو گَنہِ یاو گَنہِ یاو تَو ہیما مالِنۍ اوس ہے آمُت ژٕ کیٛازِ آوُکھ ژھڑوٕے اَتھَن پھۄکھ دِوان
تو کام کر اورن پانچ ہتن مالیا ہو چھ مس تراون ناج ایم سو چھ لج مچ انفارمیشن خبر کام چھ دس مس نام یک چھ یتا ما پتا ایم سو چھ کم تا من مت تیمو چھ مکلا می چونٹ وائل تیم رکھل تیمو مکلا یتم وائل تن نیر گاس ما وائل پانچ شے دی پٹ لاگو نا بی ایم پلین والے پا دی بی چھ تو کو چھ ڈام بل چھ ایک چھ ڈام بل چھ تو چھ دبن گنی می چھ چھ خراب وشما وشتما آزو آو سوار پوز برونٹ کنت وشتما ادل کیا بوسا خراب اہن یل نہ چھ خراب تیل کیا بوسا خراب بوسا کر لڑو یت گارس مز تے چون تہ مے چھ کر چھ کمس نوش سیت کرن ٹھیک کات اگر اے چھ ایمس نوش سیت آشاک ادب سان کات کرن دپن آشس تے لگے لگے تے لگے سیت چھ شوڑ بچور گسن خوش تے چہ کرت ایمس ہمیش کرتس بچار دپ چھس یتن وتھو دھوتن بی یتن وتھو چہ کرت ایمس ہمیش نیس نیچ نظر بوچھس اہن تیل کیا بچار گچھس نہ مینگ پھیل تیل کیا ہائی گچھس اہن أمس آئی دود اس أمس آئی كور مے فون مالس مے دس اہن حض اس مكلو یم ٹونٹ زہ ولت تو ول سوزن ون چھ كی پرواے ون چھ اس گرس مز حالہ كام كی امے موجوب بنائے آئہ چھ ات أمس ست لاج مز گوڈنتھ لڑائی تہ مے چھ چان پتہ مے بہ چھس دپا مے كیاز كریو تم دہ چھ ست خاندر مے آسا نا كورمت مے آسا بہار بائے اك ترمت ام انگلینڈ پہ نو گنی یتھ دنیا حض ادلہ بدلے گومت اہن تیل کیا ونکھ ژے ونکھ وی تو تیو چھ پور تیز ام کر تو پور پھتل ہو زلن پھتل نہ مے چھ پتہ ٹھیک چھ بہ باسن مے ہوت مہ پورن تیز تو تی ایم کرو تو چپر کرو تم تیز مے ناؤ چھ سمجھی وقت پزی ان بمس نش کیا گوس کیا گوس بی کیا نش نظر وچھس مے مت ثنس ترٹ نو مے کیا نش نظر وچھس اہن یل یمے کامہ کر تیل کیا ہو کر وچ امس باسو یمو مکلائے ژونٹ ورت آئہ مہ لاگو پگہ بی والن تہ لائک کی بہن لائک کی دود نو پتہ گوا سوئی سوئے نش نظر وچھمس تو کیا گوس گنی توپ تقسیر توپ تقسیر تے تھائیوان ٹر ٹر کرن ٹر ٹر کیا چھت لوگمت کرن چھ چھا کاز تھود تھود واتا مے چھ نیو سمجھی چاک واجہ چونٹ پیٹ ہاتھ وولت چاکہ توت وولت نہ جاد پر پر کیا لوگت کرن چاہے تین اہن بیمار اسس بچار ون کیا کر ہا یمن آئی کلین تہ وسمت چوس بیمار آ وہ یل نہ انسانس سازو تیل کمسی سازو تو ولو گنی آزو گژھ دود کا اور پانی کا پانی تراو ژ مے جائے آزو کر بہ ساسن ڈاکھ ام سند موجوب یہ نمن بہ آز پانے ڈاکٹرس نش بہ وش یس کیا دلیل چھ امس تراو ژ مے جائے السلام علیکم برادر امید چھ تہ اسیو سوری ٹھیک یہ ویڈیو کر چھو زیاد کھو زیاد شیئر تکیاز یہ گوس پریت کنس تامت واتون ہر کوان گوس غریب سن مدد کرن باقی وسلام وچھو برونٹ کم ویڈیو